بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم۔ اُمید چھُ کہِ تُہۍ ٲسِو وارٕ وَتہِ تہٕ تُہۍ کٔڑِو پَنُن اِنٛگلِش، پٲنٛژمہِ جمٲژ ہٕنٛدۍ بَچہِ۔ پیج نمبر چھِ أسۍ راتھ تہِ 28 پٮ۪ٹھ ٲسۍ أسۍ۔ راتھ کَرِ اَسہِ ییٚمِچ اَکھ یِم کالم اے اور کالم بی، تہٕ ٹاپِک چھُ ییٚمیُک سُہ Gulliver Among the Little People۔ تہٕ اَتھ کٔر اَسہِ راتھ بی پارٹَس تام، یِم خٲلی جایہِ تہِ کَرِ اَسہِ، یِم فرٛیزَل ؤرٕب۔ وۄنۍ روٗد اَتھ اَکھ یہِ سی پارٹ چھُ اَتھ منٛز۔ یہِ سی پارٹ اَکھ چھُ اَتہِ۔ یہِ سی پارٹ یُس چھُ، سی پارٹ چھُ اَسہِ، یہِ چھُ وَنان create your own comparisons۔ اَکھ پارٹ ہاومو بہٕ تۄہہِ اَمہِ منٛز، باقی پانٛژھ پارٹ کٔرِو تُہۍ پانَے پَتہٕ گَرِ، باقی ژور پارٹ۔ مثلاً گۄڈٕنیُک مِثال دِمو بہٕ تۄہہِ، یہِ چھُ وَنان ایز ٹِنی ایز، پَتہٕ چھُ أمۍ بٕتھِ ہٲومٕژ جاے اَتھ، اَتَتھ کیٛاہ یی؟ ایز ٹِنی یعنی یوٗتاہ لۄکُٹ یوٗتاہ۔ اَمیُک معنی چھُ یوٗتاہ لۄکُٹ یوٗتاہ، اَتھ ہٮ۪کہٕ بہٕ بٕتھِ لیکھِتھ این آنٛٹ، این آنٛٹ۔ یوٗتاہ لۄکُٹ چیٖز، مطلب ریٚیہِ کھۄتہٕ لۄکُٹ چیٖز۔ یِتھَے پٲٹھۍ چھُ ایز ٹال ایز، یوٗتاہ زیوٗٹھ یوٗتاہ، ہٮ۪کو أسۍ ؤنِتھ کُل یوٗتاہ چھُ، یہِ ہا یہِ اے ٹرٛی۔ یِتھَے پٲٹھۍ ایز سافٹ ایز کاٹن، پھمب کھۄتہٕ زیادٕ نرم۔ ایز شارپ ایز نایف یی یَتَتھ، شرٛاکہِ کھۄتہٕ زیادٕ تیز۔ ایز بیوٗٹِفُل ایز بٹرفلاے، تِتلی سے زیادہ خوٗبصوٗرت۔ تہٕ یِم ژور پارٹ بٔرِو تُہۍ پانَے، تہٕ اَمہِ پَتہٕ چھِ یَتھ گرٛیمَر ؤرٕک۔ تھٲیتو تُہۍ نظر اَتھ گرٛیمَر ؤرکہِ کُن، پیج نمبر 29 پٮ۪ٹھ۔ Look at these sentences. We washed ourselves and sat down. B part چھُ he said to himself, it is very late. اَتھ منٛز چھِ زٕ وٲڈ انڈرلاین کٔرِتھ، اَور سیلوٕز، ہِم سیلف۔ پَتہٕ چھُ یہِ وَنان بۄنہٕ کِنۍ، the underlined word are reflective pronouns. Reflective pronouns چھُ اَسہِ آز وٕچھُن۔ تہٕ پروناوُن چھُو تۄہہِ پَتہ، پروناوُن گوٚو سُہ یُس کُنہِ ناوٕ بدل استعمال یی کرنہٕ۔ Pronoun, it is a word used instead of a noun، یُس ناونہٕ بجاے، یعنی أسۍ چھِ گۄڈٕنیتھٕے استعمال کران کٲنٛسہِ ہُنٛد ناو، پَتہٕ چھِ تٔمِس کُن أسۍ اِشارٕ کران، ہی، شی، اِٹ، یا یوٗ، یِم گٔے پروناونٕز۔ ییٚتٮ۪تھ چھُ رِفلیکٹِو پروناونٕز، اَتھ منٛز چھِ یِوان، اَتھ چھِ یہِ وَنان اورَے definition, reflective pronouns are formed by adding self. دَپان یِمَن ہسا چھُ ایڈ گژھان، یِمَن رِفلیکٹِو پروناونٕز، یِمَن چھُ گژھان سیلف ایڈ۔ ییٚلہِ اِن سِنٛگیوٗلَر، ییٚلہِ اِنسان سِنٛگیوٗلَر آسہِ، اَکُے آسہِ، اینڈ سیلوٕز اِن پٕلوٗرَل، ییٚلہِ واریاہ آسَن تیٚلہِ چھُ گژھان سیلوٕز، سیلف تہٕ سیلوٕز، to the pronoun, personal pronouns. Here is a list of reflective pronouns. وٕچھتو تُہۍ وۄنۍ، أمۍ چھُ اورَے دیُتمُت رِفلیکٹِو پروناوُن ہُنٛد اَکھ لِسٹ اَکھ۔ یورَن گوٚو پٔرسٕنَل پروناوُن، یورَن چھُ رِفلیکٹِو پروناوُن۔ I, we, U, U یعنی سِنٛگیوٗلَر پٕلوٗرَلَس منٛز، ہی، شی، اِٹ، دے، وَن، یعنی یِم گٔے پٔرسٕنَل پروناونٕز۔ I سۭتۍ چھُ لَگان ماے سیلف، وی سۭتۍ چھُ لَگان اَور سیلوٕز، یوٗ سۭتۍ چھُ لَگان یُوَر سیلوٕز، یوٗ ٲسۍتَن پٕلوٗرَل تہِ، تَتھ گوٚو یُوَر سیلوٕز، ہی سۭتۍ گوٚو ہِم سیلف، شی سۭتۍ گوٚو ہَر سیلف، اِٹَس سۭتۍ گوٚو اِٹ سیلف، یعنی یِمَن سارنٕے ایڈ گوٚمُت سیلف یا سیلوٕز۔ یِمنٕے چھِ وَنان أسۍ رِفلیکٹِو پروناونٕز۔ دے چھُ، دیز گوٚو دِم سیلوٕز، وَن گوٚو وَن سیلف، وَن سیلف۔ یعنی یِم اورٕ چھِ یِمہٕ دِتھ۔ وۄنۍ کیٛاہ چھِ اَسہِ یہِ وَنان؟ Now fill in the blanks with reflective pronouns given below. وۄنۍ چھِ یِم اورَے دِتمٕتۍ رِفلیکٹِو پروناونٕز، پَتہٕ چھِ خٲلی جایہِ تہِ دِتھ، یِم چھِ یِمَن منٛز بَرٕنۍ کُس کَتٮ۪تھ رِفلیکٹِو پروناوُن یی۔ اَتٮ۪تھ چھُ گۄڈٕنیُکُے چھُ، Gulliver swam in the sea and saved، اَتھ یی گۄڈٕنِکِس ہِم سیلف۔ أمۍ ہسا اوس ژرٛانٛٹھ وایان سمندرس منٛز تہٕ بچووُن پنُن پان، ہِم سیلف أکمِس، یہِ گوٚو أکمِس ہِم سیلف۔ یِتھَے پٲٹھۍ چھُ دوٚیِم چھُ the rat found dash dash in the trap، گوٚو the rat found itself۔ گگُر ہسا آو وٕچھنہٕ کرُکہِ منٛز پانہٕ، اِٹ سیلف گوٚو دوٚیمِس۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ، the girl wanted all the toys for dash dash، گوٚو اَتھ کیٛاہ یی؟ ہر سیلف۔ اَکہِ چھُ یَتھ ترٛیٚیِم ہر self. I do not think of dash alone. I do not think of myself alone. بہٕ چھُس نہٕ ہٮ۪کان پنٕنۍ پانَس سوٗنٛچِتھ۔ I think of others too. بہٕ چھُس باقیَن ہُنٛد تہِ سونٛچان، پَننُے پانُک یوٗت چھُس نہٕ بہٕ سونٛچان کینٛہہ۔ Look in the mirror and see. وٕچھ شیٖشَس کُن، اینڈ سی your self. تَتہِ چھُ پَننُے پان وٕچھُن، گوٚو your self. سیٚیِم چھُ Muskan and Munazza dressed dash dash in their new frocks and went out. Muskan and Munazza dressed themselves. اَتٮ۪تھ چھُ پٕلوٗرَل، گوٚو دٮ۪م سیلوٕز۔ تہٕ دے، یُس یہِ دے، دٮ۪م سیلوٕز۔ پَتہٕ چھُ سٔتِم، the host said to the guest, help dash dash, help yourselves. یعنی پنٛنِس پانَس کر ژٕ پانَے مدد۔ یِم گٔیے اوٚتام اَتھ یِم خٲلی جایہِ۔ یِتھ پٲٹھۍ مۄکلو اَسہِ یہِ سٲرٕے لیسن۔ تہٕ یہِ تُلِو تُہۍ کاپی پٮ۪ٹھ، بیٚیہِ کٔرِوس ٹرٛاے، تہٕ اِنشاء اللہ پَتہٕ پَرو أسۍ نوٚو لیسن۔